مگر رسید بک کرنک چھ رسید بک چھ یہ چھ جنمت اہل حدیث اوا اوا مگر چھ بہ انمت آ مجی شریف خاطر بلیک من بلیک مل انمت نے پوزن مجی شریف خاطر ادا سچ اور اش تو ون سوان مے دکن بنتے یہ جتو تم سن کیا ادا پروردگار اللہ تعالی سجدہ جا جا نعمت تو کہ بھی مے چھ من مجید شریف خاطر اگر بول چھ مجید شریف خاطر چھ من بہ چھ سمراون ہنفی والین مو یہ چھ اہل حدیث مسجد اہل حدیث مگر تم اس تھومت تات بنائے مسجد بنائے نہ نہ مے سید تم من مسجد بنائے تم نہ گلپیرا گلپیرا ژمن چھٹس مز رسید بک بان مت ٹھہ جانا بہ سارے ترقیات مگر یہ پوز کن پروردگار ونم توتہ پوز یوتہ دنیا پہ چھس مگر یہ کیا رسید بک یہ مجید شریف خاطر چند کر جمع مگر یہ مجید شریف خاطر رسید اونمت اونمت رسید بک والس نش تمس نش اہل حدیث رسید بنائت پہ ون مے تمس بہس تک گام مز مے وچ سا مشید بنائت سہ کت سہ رسید بک وول مے دل بہ ون مے دس ٹھیک ہاں مجید شریف خاطر رسید اچھا مجید شریف کرن تم بیر تم دو دوبن مے نش یم رسید بک یم چھ بنائت یم اگر نیت تم نی یمن پونس مے نش یم مجید شریف خاطر مے نی بیت سہ کت سہ اسلام آباد من چھاپن بہ ون کت چھاپن مگر بہ چھ بول مگر مے نی مجید خاطر سرامدا بہت چھ مسجد بنا بوز دلیل کیا چھ اہل حدیث سے واتن ونکس یم نتھ گا واتن پہ سمران کی یہ پوز اہل حدیث سے وات پہ گیا گرفتار یہ گھن یہ ضمانت ضمانت گی ضبط فرض صاحب بہت تو بہت یہ اہل حدیث رسید بک چھ دپان بہ ہنفی سمراون خاطر بنائت تت رسید والس نش مگر تمس چھنا ون یہ کیا دت ٹھ مے تم ون دوپن بہ گوس تک گام مز یہ بنائت چھنا مشیر تت یہ بنائت دپن یہ تھومت تمو مے نش رسید بناون دپن یم چھ نون وی مے دپس اچھ مجید خاطر رسید ضرورت دپن رٹ دیم رسید دت دی پونس تہ نی رسید بک چھ یہ سہ گئی تارن گڑی لگیا ون رچی شریف پہلگام اگر ٹھیک بون بون رچی نا تم ترائی نی ٹھیک کی من چھس بہ ون مے چھ سدہ وری برو زنان اوا مے پہ زن مے بی پوس مے گمس دور سفید مے تمس کھڑس مز تم نیم ژوری فی سبھی للہ انجو صبح ساری بند مے کر جمع ژ کرے یہ پگہ سوز ژ گڑی سی دہ دم ٹور ٹور ہتھ روپیے ٹھیک پہ یار بہ گھس کی مگر ٹھن تو مے ول زن کس کس بچار دی یہ ویڈیو بہت چیز کر